اَتھ تہِ چھِ قٕسم۔ شاباش۔ اَتھ وَنو أسۍ، اَتھ کیٛاہ چھِ أسۍ بیٛاکھ ناو وَنان؟ کنٹینیوس سیٖریٖز چھُ ناو بیٛاکھ فریکوینسی ڈسٹربیوٗشن، چھا ٹھیٖک؟ یہِ سمجھاو بہٕ، یہِ کیٛاہ چھِ وَنان؟ فریکوینسی ڈسٹربیوٗشن کیٛاہ چھِ یَتھ وَنان؟ شاباش۔ فریکوینسی مطلب گٔے simply frequency, number of times an item repeats itself، چھا ٹھیٖک؟ یا اکھ ویلیو کٔژِ لٹہِ چھِ رِپیٖٹ گژھان أکِس ڈاٹا سیٖریٖز منٛز، تَتھ چھِ أسۍ وَنان فریکوینسی۔ ییٚتہِ کیٛاہ سۭتۍ آو؟ شاباش۔ ڈسٹربیوٗشن، شاباش، ڈسٹربیوٗشن۔ یعنی یۄس وۄنۍ یہِ فریکوینسی دِتھ چھِ بِذٲتی کنٹینیوس سیٖریٖز منٛز، یہِ چھِ distribute over a range of values۔ یعنی یہِ سمجھاو یِتھ پٲٹھۍ، ییٚمہِ ساتہٕ أسۍ وَنو ہے 0 ٹُو 10 چھِ مارکس 10 سٹوڈنٹن، یعنی 10 چھِ اَمِچ فریکوینسی، شاباش۔ 10 سٹوڈنٹن چھِ 0 ٹُو 10 مارکس، 10 چھَنا فریکوینسی؟ شاباش۔ یس سر۔ فریکوینسی چھِ، یہِ چھَنہٕ اَکی ویلیو چھِ کینٛہہ، بلکہِ یہِ فریکوینسی چھِ distribute over these range of values۔ یعنی یہِ چھِ پوٗرٕ یِمن 0 ٹُو 10 تام ییٖتیٛاہ تہِ ویلیوز چھِ یِوان، شاباش، ییٖتیٛاہ تہِ ویلیوز چھِ یِوان، کنٹینیوس ویلیوز، شاباش، تِمن ہٕنٛز فریکوینسی چھِ 10۔ سمجھ آوا؟ یعنی یہِ چھِ ڈسٹربیوٗٹ بِذٲتی۔ یہِ چھَنہٕ 10 چی یوت کینٛہہ، یہِ چھِ برابر 0 پٮ۪ٹھَے 10 تام ییٖتیٛاہ تہِ ویلیوز اَتھ یِن، ییٖتیٛاہ تہِ اَتھ درمیانس منٛز ویلیو یِن، شاباش، یہِ چھِ تِہنٛز فریکوینسی۔ اس لیے چھِ پوٗرٕ یہِ فریکوینسی چھِ ڈسٹربیوٗٹ اوور 0 ٹُو 10۔ پوٗرٕ کلاسس چھِ یہِ ڈسٹربیوٗٹ۔ شاباش۔ اَوَے چھِ أسۍ وَنان اَسہِ فریکوینسی ڈسٹربیوٗشن۔ سمجھ آوا؟ ییٚمہِ ساتہٕ بہٕ وَنہٕ 10 ٹُو 20 چھِ مارکس، فار ایگزامپل، فایِو سٹوڈنٹن، گوٚو یُس یہِ فایِو چھُ، یہِ پانٛژھ سٹوڈنٹ چھِ تِم، یِمن زَن مارکس چھِ بِٹویٖن 10 ٹُو 20۔ شاباش۔ تَمیُک مطلب گوٚو یہِ فایِو چھُ ڈسٹربیوٗٹ اوور ہول کلاس۔ یہِ چھُ پوٗرٕ یِم 10 ٹُو 20 یُس زَن رینج آف ویلیو چھِ، یِہٕنٛز فریکوینسی چھِ فایِو۔ یہِ چھِ distribute over this interval, over this، شاباش۔ ذہنس منٛز آوا سارنٕے مےٚ کیٛاہ ووٚن؟ گوٚو فریکوینسی ڈسٹربیوٗشن کیٛازِ چھِ أسۍ وَنان أسۍ؟ ڈسٹربیوٗٹ مطلب یُس زَن بٲگرٲیِتھ چھِ۔ یہِ فریکوینسی چھِ بٲگرٲیِتھ آمٕژ پورٕ، پرٛٮ۪تھ کانٛہہ یُس زَن فریکوینسی یُس زَن چھِ ییٚتہِ، یہِ چھِ بٲگراونہٕ آمٕژ over the class, over the whole class۔ گوٚو ییٚمہِ ساتہٕ بہٕ وَنہٕ، فار ایگزامپل، بہٕ دِمہٕ ییٚتٮ۪س مثال بیٛاکھ، continuous series, income of the people، ییٚتٮ۪تھ لیکھٕ بہٕ نمبر آف پیپل، نمبر بَنیو وۄنۍ فریکوینسی، چھا ٹھیٖک؟ کۭتیاہَن نفرن چھِ ییٖژاہ اِنکم؟ شاباش۔ بہٕ لیکھٕ 0 ٹُو 1000، یہِ آسہِ وۄنۍ تہِ ایگزامپل، یہِ چھِ اِن ٹرمز آف رُپیٖز، أسۍ چھِ لیکھان رُپیٖز، یِتھ پٲٹھۍ بَناوو أسۍ ٹیبل، 0 ٹُو 1000، 1000 ٹُو 2000، شاباش، 2000 ٹُو 3000، شاباش۔ وۄنۍ لیکھٕ بہٕ ییٚتھس نمبر آف پیپل، یَتھ منٛز لیکھٕ بہٕ، یَتھ منٛز چھِ 50 نفر چھِ تِم، یِمن زَن بِٹویٖن چھِ 0 ٹُو 1000۔ اَسہِ نی کُنہِ گامَس منٛز، اَتہِ وٕچھ اَسہِ 50 نفر چھِ تِم، یِہٕنٛز اِنکم رینجز بِٹویٖن، چھا ٹھیٖک؟ اَتھ چھِ أسۍ وَننٕے، it ranges between 0 to 1000، یعنی 0 پٮ۪ٹھَے 1000س برابر۔ تَتھ درمیان، اَتھ ہیٚکہِ کانٛہہ تہِ ٲسِتھ، أسۍ چھِنہٕ ایگزیکٹ وَنان، شاباش۔ ایگزیکٹ یِمن 50 منٛز کٔمِس کۭژاہ چھِ، أسۍ چھا تہِ وَنان؟ شاباش۔ نو سر۔ ہاوان ییٚتھس تہِ۔ گوٚو تَوَے چھِ أسۍ وَنان، یہِ چھِ کنٹینیوس فارم، ایگزیکٹ میجرمنٹ چھَنہٕ کینٛہہ۔ شاباش۔ اور سۭتۍ ووٚن مےٚ، یِم یہِ 50 نفر چھِ، یِم چھِ بٲگراونہٕ آمٕتۍ پوٗرٕ 0 پٮ۪ٹھَے 100س تام۔ یُس یہِ فریکوینسی چھَنا 50، شاباش، یہِ چھِ پوٗرٕ بٲگراونہٕ آمٕژ، یہِ چھِ ڈسٹربیوٗٹ، شاباش، over this whole range of values, 0 to 1000س تام۔ تَوَے چھِ أسۍ ناو اَتھ وَنان، یاد تھٲیزیو، فریکوینسی ڈسٹربیوٗشن۔ یِتھَے پٲٹھۍ لیکھو 1000 ٹُو 2000، اَتھ درمیان چھِ مثال کے طور پر نفر 100 چھِ تِم، یِمن زَن اِنکم چھِ بِٹویٖن 1000 ٹُو 2000۔ یِتھَے پٲٹھۍ لیکھٕ بہٕ نفر 40 چھِ تِم، یِمن زَن اِنکم چھِ بِٹویٖن 2000 ٹُو 3000۔ گوٚو اَتھ منٛز آسہِ شاباش، یِم وۄنۍ 40 چھِ، لاسٹُک لیوٗکھ مےٚ، 40 چھِ فریکوینسی لاسٹ کِس یُس زَن کلاسس چھِ۔ یہِ گوٚو کلاس 2000 ٹُو 3000 بَنیو بیٛاکھ گرُپ، بیٛاکھ کلاس، اَمِچ فریکوینسی، اَتھ منٛز چھِ 40 نفر۔ گوٚو یِم یِم 40 چھِ، یِم چھِ اوور آل بٲگراونہٕ آمٕتۍ بِٹویٖن 2000 ٹُو 3000۔ یعنی اَتھ منٛز ہیٚکہِ کٲنٛسہِ 2000 تہِ ٲسِتھ، 2000 ہیٚکہِ 10، پانٛژن نفرن تہِ ٲسِتھ، 10 تہِ، تِتھَے پٲٹھۍ ہیٚکہِ ٲسِتھ 2100 تہِ، چھا ٹھیٖک؟ 2500 تہِ، 2700 تہِ۔ اَسہِ چھَنہٕ پَے کینٛہہ ایگزیکٹ۔ تَوَے چھِ أسۍ وَنان، یُس یہِ فریکوینسی چھِ distributed over all these range of values۔ یعنی پوٗرٕ کلاسس پٮ۪ٹھ چھِ یہِ آمٕژ ڈسٹربیوٗٹ کرنہٕ یہِ فریکوینسی۔ تَوَے چھِ اَتھ وَنان أسۍ کیٛاہ ناو؟ شاباش، فریکوینسی ڈسٹربیوٗشن۔ ڈسٹربیوٗشن۔ شاباش۔ اَسہِ ووٚن اَتھ، اَتھ ووٚن اَسہِ بیٛاکھ ناو یہِ تہِ۔ اَتھ چھِ أسۍ وَنان، یعنی ڈسٹربیوٗشن، یعنی یَتھ چھِ أسۍ بیٛاکھ ناو وَنان یہِ سیٖریٖز وِتھ۔ سیٖریٖز مطلب یہِ گوٚو ڈاٹا چھُ آمُت ارینج کرنہٕ، مگر کَمہِ سان؟ کلاس انٹرولز، چھا ٹھیٖک؟ یِمن ووٚنُے اَسہِ۔ پرٛٮ۪تھ کُنہِ کلاسس چھِ أسۍ وَنان کلاس انٹرول۔ ڈسکریٖٹ سیٖریٖز ہٮ۪کو نہٕ ؤنِتھٕے أسۍ کلاس انٹرول، کیٛازِ تَتہِ چھِ ایگزیکٹ ویلیوز، تَتہِ چھِنہٕ انٹرول کِہیٖنۍ، تَتہِ چھِنہٕ گیپ کِہیٖنۍ between values of the variable۔ ذہنس منٛز آو بہٕ کیٛاہ چھُس وَنان؟ شاباش۔ أسۍ وَننٕے تَوَے بیٛاکھ ناو، سیٖریٖز وِتھ کلاس انٹرول، چھا ٹھیٖک؟ تِتھَے پٲٹھۍ چھِ أسۍ وَنان سیٖریٖز آف گرُپڈ ڈاٹا، یاد تھٲیزیو، گرُپڈ ڈاٹا۔ یعنی ییٚمہِ ساتہٕ أسۍ وَنو 0 ٹُو 1000، یہِ بَنیو اَکھ گرُپ اَکھ۔ یہِ بَنیو اَکھ گرُپ اَکھ، چھا ٹھیٖک؟ اَتھ چھِ وَنان أسۍ grouped data, series of grouped data۔ یِم چھِ اَتھ کینٛہہ ناو، یِم چھِ ذہنَس منٛز تھاوٕنۍ، یہِ گوٚو کُنہِ تہِ ساتہٕ، گوٚو أسۍ چھِ لیکھان یِتھ پٲٹھۍ۔ شاباش۔ وٕچھِو وۄنۍ، اَسہِ ووٚن یۄس تہِ یہِ کنٹینیوس سیٖریٖز چھِ، اَتھ چھِ پَنٕنۍ قٕسٕم۔ تَمہِ برونٛٹھ وَنہٕ بہٕ یہِ، مثال کے طور پر، کُنہِ ساتہٕ ہیٚکہِ اَسہِ ڈاٹا یِتھ پٲٹھۍ تہِ ٲسِتھ۔ یعنی تُہۍ چھُو ڈاٹا، تُہۍ کوٚروٕ لُکَن پٮ۪ٹھ، تُہۍ چھُو تَتھ منٛز، یعنی أسۍ نِمو یِہوٚے، اَکہِ نِمہٕ بہٕ اِنکم، بیٚیہِ نِمہٕ بہٕ ایٚکسپینڈچر۔ ایٚکسپیٚنڈِچر، یعنی خرچاوان کُس کوتاہ چھُ۔ بیٚیہِ نِمہٕ number of people, number of people گٔے بیٚیہِ فریکوینسی۔ یِم چھِ دۄنوَے ویریبل، اِنکم تہِ چھُ ویریبل، شاباش، ایٚکسپیٚنڈِچر تہِ چھُ ویریبل، نمبر آف پیپل کیٛاہ چھُ؟ شاباش۔ فریکوینسی۔ فریکوینسی۔ شاباش۔ وۄنۍ لیکھٕ بہٕ اِنکم، مثال کے طور پر بہٕ لیکھٕ اِنکم چھِ یعنی 0 ٹُو 1000، یہِ نِمہٕ بہٕ یِہوٚے 0 ٹُو 1000، شاباش۔ یِتھَے پٲٹھۍ یَتھ نِمہٕ بہٕ 0 ٹُو 2، یہِ، اَکھ مِنٹ، 1000 ٹُو 2000۔ 2000، 2000 ٹُو 3000، شاباش، 3000 ٹُو 4000۔ ییٚمٮ۪ن نِمہٕ بہٕ مثال کے طور پر ایٚکسپیٚنڈِچر اعتبار 0 ٹُو 500، چھا ٹھیٖک؟ اَتھ بَنٲے مےٚ کلاس یِتھ پٲٹھۍ، 500 ٹُو 1000۔ لُکھ ما چھِ سورُے خرچاونٕے، تَوَے بَنٲے مےٚ اَتھ کلاس یِتھ پٲٹھۍ، چھا ٹھیٖک؟ اِنکم چھِ مگر تَمہِ مطلب ما سورُے خرچاوٕنۍ۔ 500، 1000، 1000 ٹُو 1500، 1500 ٹُو 2000۔ 2000۔ ٹھیٖک؟ وٕچھِو وۄنۍ، فریکوینسی دِمہٕ بہٕ یِمن دۄنوٕنی، یعنی ویریبل چھِ زٕ، یہِ چھِ لُکن ہٕنٛز، مےٚ چھِ انفارمیشن اِنکمس پٮ۪ٹھ تہِ، ایٚکسپیٚنڈِچرس پٮ۪ٹھ تہِ۔ ییٚمٮ۪ن لیکھٕ بہٕ نمبر آف پیپل، مثال کے فریکوینسی تھاوٕ بہٕ یِمن سیم دۄنوٕنی، چاہے تِم اِنکم چھِ یا ایٚکسپیٚنڈِچرس۔ نمبر آف پیپل لیکھٕ بہٕ گۄڈٕنِکِس منٛز چھِ فار ایٚگزامپل 100، یَتھ منٛز چھِ 150، فار ایٚگزامپل یَتھ گرُپس منٛز۔ ترٛیٚیِم گرُپ چھُ فار ایٚگزامپل اَتھ منٛز چھُ 120، ژوٗرِم چھُ اَتھ منٛز چھِ 80۔ شاباش۔ وٕچھِو وۄنۍ، اوٚتانٮ۪تھ ییٚمہِ ساتہٕ مےٚ ییٚمٮ۪ن آیاو، مےٚ نِیاے اِنکم تہٕ نمبر آف پیپل، چھا ٹھیٖک؟ ییٚتہِ کٔژ ویریبل ٲسۍ؟ اکھ اکھ کِنہٕ زٕ؟ یعنی یَتھ مُتعلِق مےٚ انفارمیشن چھِ، أکِس اکھ کِنہٕ دۄن مُتعلِق؟ ییٚمہِ ساتہٕ مےٚ صرف نی اِنکم، اِنکم تہٕ بیٚیہِ نی مےٚ ییٚمٮ۪ن فریکوینسی، نمبر آف پیپل۔ اَتہِ کٔژ چھِ میٲنۍ ویریبل؟ یعنی یۄس مےٚ انفارمیشن کلیکٹ چھِ کٔرمٕژ ڈاٹا، کٔژَن چیٖزن پٮ۪ٹھ؟ تہٕ أکسٕے پٮ۪ٹھ، اِنکم پٮ۪ٹھ۔ اِنکم پٮ۪ٹھٕے یوت۔ سمجھ آوا سارنٕے؟ یعنی ییٚتہِ چھُ، تیٚلہِ لٲجِو تُہۍ نعرٕ دِنۍ۔ یِم میوٗٹ آسان یِمن یَلَے سر۔ اَسہِ ووٚن یعنی یہِ، ییٚتھَس کٔژ ویریبل چھِ؟ یہِ زَن یہِ اکھ ایٚگزامپل چھِ گۄڈٕنِچ۔ ییٚتہِ چھِ اَکٮ۪ن اِنکم، بیٚیَن چھِ نمبر آف پیپل۔ مےٚ چھُ ڈاٹا کوٚرمُت کلیکٹ لُکن نِش، تِہنٛزِ اِنکم اعتبار۔ ویریبل کٔژ بنے تہِ؟ ییٚمیُک ڈاٹا کلیکٹ کوٚر۔ شاباش۔ ہاں؟ سر، کیٛاہ؟ بیٚیہِ ؤنِو۔ ویریبل کٔژ چھِ ییٚتَس؟ ویریبل ییٚتَس مےٚ ڈاٹا کلیکٹ چھُ کوٚرمُت۔ سُہ اَکُے سر۔ سر، خبر کُس تام چھُ وَنان زٕ، تَوَے چھُس بہٕ پرٛژھان۔ سُہ اِنکمٕے یوت۔ یُس وَنان زٕ، سُہ کیٛاہ چھُ وَنان؟ زٕ وول کوٚت گوٚو؟ شاباش۔ سر، کٔمۍ ووٚن؟ ہے، مےٚ دوٚپ کٲنٛسہِ ما ووٚن، اَتہِ آواز آیہِ ہُہ تھوڑا برٛیک۔ اَتہِ گٔے نہٕ کلیئر آواز کینٛہہ۔ ہے، باقٕے کیٛاہ وَنان؟ باقٕے چھِنا ییٚتہِ؟ یس سر۔ مُہیٖن، نادیہ، ہاں۔ یس۔ ویریبل چھا اکھ کِنہٕ زٕ؟ نہ، زٕ، اکھ۔ شاباش۔ یعنی ییٚتہِ چھِ جسٹ لُکن نِش کٔر اَسہِ انفارمیشن کلیکٹ، تِم چھِ نمبر آف پیپل۔ یعنی یِمن نِش اَسہِ کوٚر، تَتھ سُہ چھُنہٕ ویریبل کینٛہہ، کیٛازِ تِمنٕے نِش کٔر اَسہِ کلیکٹ۔ اِنکم چھِ ییٚتہِ مین ویریبل۔ کیٛاہ چھُ؟ شاباش۔ ویریبل۔ مین ویریبل چھُ اِنکم، چھا ٹھیٖک؟ اِنکم۔ اکھ مِنٹ۔ تُہۍ کٔرِو یَتھ میوٗٹ، کٔرِو سٲری میوٗٹ، اَتھ چھِ یِوان سۄ میوٗٹ تھٲیِو سٲری۔ ییٚمہِ ساتہٕ وَنو، تَمہِ ساتہٕ ترٛٲیزیو یَلہٕ پَتہٕ۔ شاباش۔ وٕچھِو وۄنۍ، ییٚتھَس یۄس زَن مےٚ یہِ اَکھ ایٚگزامپل دِژ، یَتھ منٛز چھُ اَکُے ویریبل۔ ییٚمہِ ساتہٕ اَسہِ أکسٕے ویریبلَس پٮ۪ٹھ ڈاٹا آسہِ، یاد تھٲیزیو، بیٚیہِ بوٗزِو، ییٚمہِ ساتہٕ اَسہِ أکسٕے ویریبلَس پٮ۪ٹھ آسہِ ڈاٹا تھوٚومُت، یعنی سُہ آسہِ ارینج کوٚرمُت، مگر چھُ اَسہِ اَکُے ویریبل۔ اَسہِ بَنوو سیٖریٖز، مگر چھُ اَکُے ویریبل اَتھ منٛز۔ یعنی ییٚمِکۍ أسۍ ویلیو چھِ دِتھ، چھا ٹھیٖک؟ تَتھ چاہے پَتہٕ سۄ ڈِسکریٖٹ ٲسۍتَن یا کَنٹِنیوٗوَس ٲسۍتَن، أسۍ چھِ تَتھ عموٗمی طور وَنان، یعنی یوٗنی ویریٹ سیٖریٖز، یاد تھٲیزیو، یوٗنی ویریٹ سیٖریٖز، یوٗنی ویریٹ، شاباش۔ یوٗنی مطلبٕے گوٚو اَکھ ویریبل۔ یعنی یہِ چھُ ڈاٹا اَسہِ، سٲنۍ سیٖریٖز چھِ سٹیٹسٹِکل سیٖریٖز، اَسہِ چھُ ڈاٹا ارینج کوٚرمُت، مگر ویریبل کٔژ چھِ؟ شاباش۔ سُہ اَکھ۔ ویریبل کٔژ چھِ؟ اَکھ۔ یعنی ویریبل چھُ اَکُے۔ ویریبل یعنی ییٚمِکۍ أسۍ ویلیوز کلیکٹ چھِ کٔرمٕتۍ، یَتھ پٮ۪ٹھ أسۍ ڈاٹا کلیکٹ چھِ کوٚرمُت، سُہ ویریبل چھُ اَسہِ اَکُے۔ شاباش۔ تَتھ برعکس، ییٚمہِ ساتہٕ اَسہِ اَکہِ کھۄتہٕ، مثال کے طور پر، وۄنۍ آسن زٕ ویریبل، یۄس مےٚ ییٚتہِ ایٚگزامپل دِژاے، مےٚ وَنیٛاو اِنکم تہٕ ایٚکسپیٚنڈِچر، چھُنہ؟ اِنکم چھُ ییٚتھَس کٔژ ویریبل چھِ وۄنۍ؟ یہِ اَکھ ایٚگزامپل۔ اَکٮ۪ن چھُ مےٚ اِنکم، بیٚیَن چھُم ایٚکسپیٚنڈِچر، بیٚیہِ چھُ نمبر آف پیپل، یہِ چھِ جسٹ فریکوینسی۔ مین ویریبل کٔژ چھِ مےٚ، یَتھ پٮ۪ٹھ مےٚ ڈاٹا کلیکٹ چھُ کوٚرمُت؟ شاباش۔ سر، اَکُے۔ اَکُے۔ کُس کُس؟ سر، اِنکم۔ اِنکم۔ ایٚکسپینڈِچر کیٛاہ چھُ؟ سر، یہِ چھُنہٕ۔ یہِ چھُنہ ویریبل کینٛہہ؟ سر، یہِ تہِ چھُ ویریبل۔ آ، تیٚلہِ کیٛاہ؟ مےٚ ووٚن آلریڈی، یہِ چھُ رُپیٖز، ایٚکسپینڈِچر تہِ چھُ، اَتھ چھِ پَنٕنۍ میجرمیٚنٹ یوٗنِٹ رُپیٖز۔ مےٚ ووٚن صرف لُکن نِش کوٚر مےٚ، نمبر آف پیپل، یعنی تِمن کۭتہن نِش کٔر مےٚ انفارمیشن کلیکٹ، مگر کتھ مُتعلق؟ انکمس مُتعلق، ایٚکسپینڈِچرس مُتعلق۔ وۄنۍ کوٚر مےٚ سُے ڈاٹا ارینج۔ ییٚتھس کٔژ ویریبل چھِ مےٚ وۄنۍ؟ شاباش، اکھ ہا کِنہٕ زٕ؟ سر، زٕ۔ یہِ چھُنہ، اکھ چھُ مےٚ انکم تہِ، یعنی یُس مےٚ سیٖریٖز وۄنۍ بنوو، یُس مےٚ ڈاٹا ارینج کوٚر، یہِ چھُ دۄن ویریبلن پٮ۪ٹھ۔ شاباش، اکھ چھُ انکم تہِ، انکم گوٚو اکھ ویریبل، ایٚکسپینڈِچر گوٚو، شاباش، ایٚکسپینڈِچر گوٚو بیٛاکھ ویریبل۔ ییٚمہِ ساتہٕ زٕ ویریبلن پٮ۪ٹھ آسہِ ڈاٹا آسہِ، یاد تھٲیزیو، دۄن ویریبلن ہُنٛد ڈاٹا آسہِ یِکوَٹَے دِتھ، أسۍ چھِ تَتھ وَنان، یاد تھٲیزیو، بائی ویریٹ سیٖریٖز۔ بائی ویریٹ سیٖریٖز، یاد تھٲیزیو، بائی مطلبٕے گوٚو ٹوٗ، یعنی سۄ سیٖریٖز یَتھ منٛز زٕ ویریبل چھِ۔ بائی ویریٹ سیٖریٖز، ہاں؟ بائی ویریٹ، شاباش۔ وۄنۍ اگر اَسہِ کُنہِ ساتہٕ آسہِ ترٛٮ۪ن ویریبلن پٮ۪ٹھ ڈاٹا دِتھ، یعنی دۄیو کھۄتہٕ زیادٕ، یعنی فار ایگزامپل، مےٚ چھِ دِتھ اِنکم آف the people, مےٚ چھِ دِتھ ایٚکسپینڈِچر آف the people, خرچانہٕ اعتبار تہِ چھا ٹھیٖک؟ اِنکم، ایٚکسپینڈِچر، بیٚیہِ نِمہٕ بہٕ مثال کے طور پر انفارمیشن، یعنی نمبر آف فیملی ممبرز یا فیملی سایز یتھ أسۍ ونو، فیملی سایز، فیملی سایز، family size. یا أسۍ نِمو، یعنی اتھ برعکس نِمو یِتھ پٲٹھۍ اکھ بدل ایگزامپل، یعنی ترٛٮ۪ن ویریبلن ہٕنٛز نِمو أسۍ بدل، یعنی اکھ نِمہٕ بہٕ اِنکم، أسۍ نِمو وۄنۍ ییٚتھس اِنکم آف the parents, یعنی سٹوڈنٹن ہٕنٛز انفارمیشن۔ ایٚکسپینڈِچر چھا ٹھیٖک؟ اما خرچاوان کمہِ اعتبار چھِ تِم، یعنی سٹوڈنٹن ہٕنٛدۍ پیرنٹ سۭتۍ پاکٹ ایٚکسپینڈِچر آف سٹوڈنٹس۔ پتہٕ لیکھو ژوٗرمِس منٛز گٔے فریکوینسی نا، یعنی نمبر آف سٹوڈنٹس۔ یعنی وۄنۍ چھِ مےٚ ترٛےٚ ویریبل، مےٚ کوٚر ڈاٹا کلیکٹ، سُہ کوٚرُم پتہٕ ارینج ترٛٮ۪ن ویریبلن پٮ۪ٹھ۔ مےٚ چھِ اَکٮ۪ن دِتھ سٹوڈنٹن کۭتیاہ سٹوڈنٹس چھِ، اکھ لیوٗکھ مےٚ اِنکمس مُتعلق، یعنی یِمن کیٛاہ چھِ پیرنٹ اِنکم کیٛاہ چھِ یِمن، چھا ٹھیٖک؟ سۭتۍ ایٚکسپینڈِچر کیٛاہ چھُ، اور سۭتۍ یِمن کیٛاہ چھُ پنُن پاکٹ ایٚکسپینڈِچر یِمن سٹوڈنٹن۔ یِم بنے مےٚ وۄنۍ کٔژ ویریبل؟ شاباش۔ سر، ترٛےٚ سر۔ ترٛےٚ ویریبل، شاباش۔ یعنی دۄیو کھۄتہٕ چھُنہ یہِ زیادٕ، یہِ چھُ یاد تھاوُن۔ ییٚمہِ ساتہٕ تہِ دۄیو کھۄتہٕ زیادٕ ویریبلز آسن، تَتھ چھِ أسۍ وَنان ملٹی ویریٹ۔ Multi variate. یاد تھٲیزیو، ملٹی ویریٹ۔ Multi variate series. Multi مطلبٕے گٔے، یعنی مور دین ٹوٗ، ملٹِپل، چھا ٹھیٖک؟ یعنی ملٹِپل ویریبلز، ملٹِپل چھِ یِوان وَننہٕ مور دین ٹوٗ۔ بائی مطلب گوٚو ٹوٗ ویریبلز، چھا ٹھیٖک؟ یوٗنی مطلب گوٚو اَکُے، یعنی یَتھ أسۍ وَنان چھِ یوٗنیٖک تہِ یِتھ پٲٹھۍ۔ یوٗنی ویریٹ، یعنی سنگل ویریبل، اَکُے ویریبلس پٮ۪ٹھ چھُ اَسہِ ڈاٹا، سُے کوٚر اَسہِ ارینج، شاباش۔ زٕ اگر آسن گٔے بائی ویریٹ سیٖریٖز، یعنی زٕ ویریبل چھِ اَسہِ، تَتھ پٮ۪ٹھ کوٚر اَسہِ ڈاٹا، شاباش۔ سُہ کوٚر ارینج، سُہ کوٚر کلاسِفاے، سُہ گٔے بائی ویریٹ سیٖریٖز۔ ییٚمہِ ساتہٕ مور دین ٹوٗ ویریبلز آسن، پَتہٕ کۭتیاہ آسن تِم، ترٛےٚ آسنا، ژور آسنا، پانٛژھ آسنا، 10 آسنا، چھا ٹھیٖک؟ تَتھ چھِ أسۍ وَنان صرف کیٛاہ، شاباش، ملٹی ویریٹ سیٖریٖز۔ یہِ سارنٕے آوا ذہنَس منٛز یہِ کنسپٹ؟ یس سر۔ یس سر۔ اَتھ منٛز ما کٲنٛسہِ پریشٲنی؟ نو سر۔ نو سر۔ آ، ییٚتھس کٲنٛسہِ باسہِ، یعنی اَتھ آو نہٕ سمجھ یا سُہ گژھِ وَنُن، شاباش۔ اَسہِ چھِ ییٚتھس یُس زَن مین سون ٹاپِک چھُ، یۄس تہِ وۄنۍ یہِ کنٹِنیوس سیٖریٖز چھِ، اَمِکۍ ٹایپٕس۔ اَمِکۍ ٹایپٕس کیٛاہ چھِ؟ قٕسم۔ اَکھ ٹایپ چھُ اَتھ، یعنی یُس زَن قٕسم، یعنی اَتھ چھِ مُختٔلِف قٕسم یُس أسۍ ڈاٹا ارینج چھِ کران۔ یعنی تَمی اعتبار چھِ اَتھ قٕسم بَنان۔ أکِس چھِ أسۍ وَنان ایٚکسکلوٗزِو سیٖریٖز، یاد تھٲیزیو۔ ایٚکسکلوٗزِو سیٖریٖز۔ یِم چھِ صرف کنٹِنیوس سیٖریٖز ہٕنٛدۍ، یاد تھٲیزیو۔ کنٹِنیوس، ہاں؟ کنٹِنیوس سیٖریٖز ہٕنٛدۍ ٹایپٕس چھِ یِم۔ Continuous series. اَکھ چھُ تَتھ منٛز ایٚکسکلوٗزِو سیٖریٖز، یعنی ایٚکسکلوٗزِو کنٹِنیوس سیٖریٖز۔ وۄنۍ چھِنہٕ أسۍ کنٹِنیوس اَتھ تھاوان کینٛہہ اَتھَس، کیٛازِ ایٚکسکلوٗزِو مطلبٕے گوٚو، یہِ چھُ ڈاٹا کنٹِنیوس فارمہِ منٛز، چھا ٹھیٖک؟ ایٚکسکلوٗزِو سیٖریٖز۔ بیٛاکھ ٹایپ چھُ، تَتھ چھِ أسۍ وَنان اِنکلوٗزِو۔ Inclusive series. Inclusive series. شاباش۔ بیٛاکھ گٔے، تَتھ چھِ أسۍ وَنان مِڈ ویلیو سیٖریٖز۔ اگر یِہُنٛد یعنی ناو ترِ نا فِکرِ ایٚکسکلوٗزِو تہٕ یہِ ترِ فِکرِ ایٚکسکلوٗزِو کیٛاہ گوٚو، اِنکلوٗزِو، یہِ گژھِ پانے مسلہٕ حل۔ تِتھَے پٲٹھۍ مِڈ ویلیو سیٖریٖز، ییٚتہِ چھُ آوُے مِڈ ویلیو، مِڈ ویلیو ووٚن اَسہِ کیٛاہ گوٚو، پتہٕ وَنو یعنی کِتھ پٲٹھۍ کرو أسۍ یہِ ڈِفاین مِڈ ویلیو سیٖریٖز۔ بیٛاکھ گوٚو کومُلیٹِو فرٛیٖکوینسی۔ Cumulative frequency series. شاباش۔ کومُلیٹِو۔ کومُلیٹِو۔ پوٗرٕ وٕچھزیو سپیلِنگ، یعنی کِتاب کٔرۍزیو یوٗز۔ Cumulative frequency series. اَسہِ چھِ تِم واریاہ بِچار، تِم چھِنہٕ وۄنۍ واریاہ دۄہ ہٮ۪تھ پانے ہاوان۔ تِمن چھُ گوٚمُت زیادٕ۔ شاباش۔ بیٛاکھ سیٖریٖز چھِ اَتھ، تَتھ چھِ أسۍ وَنان open end series. Open end. Open end, یَتھ چھُ اَتی معنی نیران۔ یہِ سیٖریٖز چھِ پرٛٮ۪تھ کُنہِ منٛز سیم۔ سیٖریٖز مطلب گوٚو ڈاٹا چھُ آمُت ارینج کرنہٕ، کلاسِفاے، چھا ٹھیٖک؟ اور سۭتۍ ووٚن اَسہِ، یہِ چھِ کنٹِنیوس سیٖریٖز ہِنٛدۍ ٹایپٕس چھِنہ؟ وۄنۍ چھُ سمجھُن، أسۍ سمجھاوو یِتھ پٲٹھۍ۔ گۄڈٕنیتھ نِمہون أسۍ ایٚکسکلوٗزِو سیٖریٖز۔ شاباش۔ سر، تۄہہِ نے ووٚنوٕ اکھ۔ کُس؟ سر، کلوز اینڈِڈ سیٖریٖز۔ یہِ چھُ بِذٲتی ہُمکی ٹایپس۔ کلوز اینڈِڈ چھِ پانے ایٚکسکلوٗزِو تہٕ اِنکلوٗزِو، تَوَے چھُنہٕ سُہ الگ ٹایپ کینٛہہ۔ سُہ تہِ ہیٚکٮ۪س بٔنِتھ تہٕ مگر چھَنہٕ ضروٗرت تہِ کینٛہہ۔ کلوز اینڈ مطلب گٔے اینڈ چھِ کلوز۔ اینڈ کلوز مطلب کیٛاہ گٔے؟ شاباش۔ And close. And چھِ کلوز۔ اینڈ کٕم چھِ سیٖریٖز منٛز؟ تھاوو أسۍ ییٚتہِ، سُہ وٕچھو۔ یعنی کلوز اینڈ چھِ پانے کینٛہہ۔ ایٚکسکلوٗزِو تہٕ اِنکلوٗزِو چھِ پانے کلوز۔ یہِ کُنتھ وٕچھِو تُہۍ، یۄس نہٕ اوپن اینڈ آسہِ، سۄ چھِ کلوزٕے، چھا ٹھیٖک؟ یۄس نہٕ اوپن اینڈ آسہِ، سۄ چھِ کلوزٕے۔ اوپن اینڈ گوٚو مطلب گوٚو سُہ چھُ یَلَے، اینڈ چھِ یَلَے۔ تِم وَنو أسۍ کیٛاہ اینڈ چھِ یَلَے۔ ایٚکسکلوٗزِو سیٖریٖز، گۄڈٕنیتھ نِمون أسۍ یہِ۔ یہِ چھُ پانے کلوز اینڈ، یاد تھٲیزیو، ایٚکسکلوٗزِو چھُ پانے کلوز اینڈ۔ ایٚکسکلوٗزِو مطلب کیٛاہ گوٚو؟ یہِ چھِ وٲڈ چھُنہ، سیٖریٖز مطلب گوٚو ڈاٹا چھُ آمُت ارینج کرنہٕ، کلاسِفاے کرنہٕ۔ پوٗرٕ سمجھو بہٕ کیٛاہ چھُس وَنان۔ ایٚکسکلوٗزِو چھُ تعلُق تھاوان ایٚکسکلوٗڈس سۭتۍ۔ ایٚکسکلوٗڈ۔ یاد تھٲیزیو، ایٚکسکلوٗڈ چھا ٹھیٖک؟ ایٚکسکلوٗڈ کرُن کیٛاہ گوٚو؟ سُہ گوٚو ترٛاوُن۔ نٮ۪بر کرُن۔ سۭتۍ الگ کرُن۔ شاباش۔ آ۔ یا باقٕے تہِ ؤنِو، ایٚکسکلوٗڈ کرُن کیٛاہ گوٚو؟ تہٕ ترٛاوُن سر۔ نہ، تُہۍ چھِوا باقٕے زِندَے؟ Yes, sir. Yes, sir. تُہۍ چھِو وَنان، آز چھُ پٮ۪وان ضروٗری، آز چھُ پٮ۪وان ضروٗری پرٛژھُن، نفر چھا زِندَے؟ ایٚکسکلوٗڈ، شاباش۔ ایٚکسکلوٗڈ کرُن کیٛاہ گوٚو؟ ڈرٛاپ کرُن، ترٛاوُن، چھا ٹھیٖک؟ اما یَتھ منٛز کیٛاہ چھِ أسۍ ڈرٛاپ کران؟ یِہوٚے چھُ سمجھُن بس۔ پانے یی سمجھ یہِ سیٖریٖز کیٛاہ چھِ۔ وٕچھِو وۄنۍ۔ Upper limit. یِم بہٕ اَمِچ فارم بَناو بہٕ یِتھ پٲٹھۍ۔ یہِ ڈِفاین کرنہٕ برونٛٹھ بَناوو أسۍ اَمِچ ایٚگزامپل۔ یَپٲرۍ نِمہٕ بہٕ marks of students example. Marks چھِ دِتھ، یہِ چھُ ویریبل اَسہِ نِش۔ یَپٲرۍ نِمہٕ بہٕ نمبر آف سٹوڈنٹس یا فریکوینسی۔ سۄ چھُنہٕ مسلہٕ کانٛہہ، أسۍ لیکھوا فریکوینسی یا لیکھوا اَتھ نمبر آف سٹوڈنٹس، چھا ٹھیٖک؟ کیٛازِ یہِ چھُ فریکوینسی مطلب گوٚو یہِ چھُ ہاوان اَسہِ نمبر۔ یاد تھٲیِو، یہِ چھُ ہاوان نمبر، کۭتیاہن سٹوڈنٹن چھِ ییٖتیٛاہ مارکس، سۄ گٔے فریکوینسی تہِ۔ بہٕ نِمہٕ 0 ٹُو 10، 10 ٹُو 20، یِم گٔے کلاس انٹرول، چھا ٹھیٖک؟ 20 ٹُو 30، 30 ٹُو 40۔ فریکوینسی نِمہٕ بہٕ 5، 10، 8، 2۔ شاباش۔ مےٚ ووٚن، یُس مےٚ یہِ ٹیبل بنوو، چھا ٹھیٖک؟ یُس مےٚ یہِ ڈاٹا ارینج کوٚر، یہِ گٔے نا، یہِ گوٚو ارینجمنٹ، یاد تھٲیزیو۔ یہِ گوٚو ڈاٹا کلاسِفاے کرُن، کیٛازِ اَسہِ کٔرۍ گرُپٕس بنٲے اَسہِ، چھِنا؟ 0 ٹُو 10، 10 ٹُو 20، 20 ٹُو 30، شاباش۔ یا باسہِ ژےٚ کَتھ لاگَتھ رٕکٕنۍ اَتھ۔ 20، 30، 30 ٹُو 40، شاباش۔ یِم تہِ اَسہِ وۄنۍ یِم گرُپٕس بنٲے، تُہۍ وٕچھِو، یَتھ منٛز چھُو تُہۍ اَکھ چیٖز وٕچھان۔ ییٚتہِ ووٚن اَسہِ، یعنی اَسہِ ووٚن آلریڈی، یَتھ منٛز چھُ آسان اَکھ لوَر لِمِٹ، بیٛاکھ چھُ آسان اَپَر لِمِٹ۔ مگر تُہۍ چھِوا وٕچھان، یَتھ منٛز کینٛہہ چھُ ہیوٗے ہیوٗے کینٛہہ تام؟ شاباش۔ Yes, sir, yes, sir. Upper limit گژھان رِپیٖٹ سر آفٹر انٹرول۔ یا باقین تہِ چھُنا یہِ سکریٖن یِوان اَتھِ؟ Yes, sir. شاباش۔ تُہۍ کیٛاہ چھِو وٕچھان؟ ییٚمہِ ساتہٕ بہٕ وَنہٕ 0 ٹُو 10، وٕچھِو، اَکھ مِنَٹ، 0، خبر کٔمِس چھُ اَتہِ شور، زُبیٖنو، یا تھٲیِن سُہ میوٗٹ کلوز پوٗرٕ، نَتہٕ گژھِ نہٕ سُہ بیٚیِس کُنہِ کمرَس منٛز دٲخٕل۔ 0 ٹُو 10 چھُ اَکھ کلاس، 10 ٹُو 20 چھُ دوٚیِم کلاس۔ تُہۍ وٕچھِو، 0 ٹُو 10س تہٕ 10س ٹُو 20س منٛز کیٛاہ چھُ پانہٕ ؤنۍ کامن؟ شاباش۔ یا 0 ٹُو 10س، 10۔ 10 ٹُو 20س، یِمن کیٛاہ چھُ پانہٕ ؤنۍ، یعنی کُس چیٖز چھُ یِمن رلان پانہٕ ؤنۍ؟ شاباش۔ 10 سر، 10۔ 10۔ 10۔ شاباش۔ پٮ۪ٹھمِس کلاسس منٛز کیٛاہ چھُ 10؟ سُہ چھا اپر لِمِٹ کِنہٕ لوَر لِمِٹ؟ سر، اپر لِمِٹ۔ Upper limit sir. Upper limit گوٚو یُس زن ہیٚرِم ویلیو آسہِ، میکسِمم، یعنی یُس زن پٮ۪ٹھ کنہِ ویلیو آسہِ، یعنی بوٚڑ ویلیو، سُہ گوٚو اپر لِمِٹ۔ شاباش۔ یعنی ہیٚرِم ویلیو۔ شاباش۔ یعنی اپر لِمِٹ اکہِ کلاسُک، سُہ چھُ 10۔ سُہ بنیو بیٚیہِ کلاسُک لوَر لِمِٹ۔ چھُنا، ییٚتہِ بنیو سُہ L1، ہُتہِ اوس سُہ L2۔ شاباش۔ یعنی یُس تہِ اکہِ کلاس، تِتھَے پٲٹھۍ دوٚیمِس منٛز وٕچھِو تُہۍ 10 ٹُو 20، پَتہٕ چھُ 20 ٹُو 30۔ یُس ییٚتہِ اَپَر لِمِٹ اوس أکِس کلاسَس منٛز، شاباش، 20، سُہ بَنیو بیٚیِس منٛز لوَر لِمِٹ۔ سَمجھ آوا؟ شاباش۔ Yes, sir. اما یہِ کیٛاہ چھُ گژھان؟ بِذٲتی چھِ أسۍ وَنان کہِ مےٚ وَنیٛاو راتھ تہِ، یعنی اوترٕ، اَسہِ وَنیٛاو، ییٚمہِ ساتہٕ أسۍ وَنو پانٛژَن سٹوٗڈنٛٹَن چھِ فرٛیٖکوَنسی چھِ اَمِچ 5، یعنی 0 ٹُو 10، فرٛیٖکوَنسی چھےٚ نا 5؟ ہے، تَمیُک مطلب گوٚو پانٛژَن سٹوٗڈنٛٹَن چھِ مارکس بِٹویٖن 0 ٹُو 10۔ شاباش۔ مگر اَتھ منٛز چھُ یہِ تہِ تھاوُن خیال، ییٚمہِ ساتہٕ أسۍ وَنو 0 پٮ۪ٹھَے 10س تام، مگر یُس یہِ 10 چھُ، 10 آسن نہٕ کٲنٛسی، یِم پانٛژھ چھِنا یاد تھٲیزیو، یِمو پانٛژو منٛز آسن نہٕ 10 برابر کٲنٛسی۔ کیٛازِ؟ بِذٲتی یہِ 10 چھُ گوٚمُت پَتہٕ رِپیٖٹ ییٚتہِ۔ یعنی ییٚمِس وۄنۍ 10 مارکہٕ چھِ، سُہ سٹوٗڈنٛٹ چھُ آمُت کہِ یَتھ منٛز، بیٚیِس گرُپَس منٛز۔ سُہ یی نہٕ گۄڈٕنِکِس گرُپَس منٛز۔ شاباش۔ اس لیے ضروٗری کَتھا تیٚلہِ یہِ گۄڈٕنِکِس گرُپَس منٛز یُس لِمِٹ اوس، اَپَر لِمِٹ، سُہ گوٚو اَتہِ اِنکٕلوٗڈ۔ سُہ آوا مُجرا؟ نو سر، سُہ گوٚو ایٚکسکلوٗڈ۔ اَپَر لِمِٹ ما آو مُجرا؟ شاباش۔ کیٛازِ؟ لوَر لِمِٹ، سُہ آو بیٚیِس گرُپَس منٛز مُجرا۔ تَوَے چھِ أسۍ وَنان ییٚتہِ چھِ ایٚکسکلوٗڈ گژھان۔ یعنی اَپَر ویلیوٗز، یعنی اَپَر لِمِٹ یُس تہِ اَکہِ گرُپُک چھُ، سُہ چھُ گژھان، تَمیُک ویلیوٗ چھُنہٕ یِوان تَتھ گرُپَس منٛز مُجرا۔ شاباش۔ سُہ چھُنہٕ یِوان، سُہ چھُ یِوان ایٚکسکلوٗڈ کرنہٕ، سُہ چھُ بَنان بیٚیہِ لوَر لِمِٹ۔ سمجھ آوا اَتھ مےٚ کیٛاہ ووٚن؟ Yes, sir. شاباش۔ أسۍ دِمو مثال یِتھ پٲٹھۍ، أسۍ نِمو کمٕے ڈاٹا پوینٹس نِمو أسۍ۔ بہٕ نِمہٕ، اَسہِ چھِ انفارمیشن یعنی بیٚیہِ، أسۍ نِمو سٹوٗڈنٛٹن ہٕنٛدۍ مارکس۔ یہِ گژھِ سہل سمجھاوُن۔ أسۍ نِمو، اَسہِ کوٚر ڈاٹا کلیکٹ، کٲنٛسہِ ٲسۍ 2 مارکس، کٲنٛسہِ ٲسۍ 5 آوُٹ آف 10، کٲنٛسہِ ٲسۍ 8، کٲنٛسہِ چھِ 6، کٲنٛسہِ چھِ 2، کٲنٛسہِ چھِ 4، کٲنٛسہِ چھُ 1، کٲنٛسہِ چھِ 0۔ شاباش۔ 5، 7، 8، یا خبر کٔمۍ یَتھ آو وۄنۍ لوٚگ ڈبل مےٚ گژھنہِ۔ یہِ چھُنہٕ کُنہِ ساتہٕ آسان اَتھ، بوٗزتھا؟ اَکھ تہِ پَکان، اَکھ ساوُنٛڈ تہِ، پَتہٕ چھِ پَکان کُنہِ ساتہٕ ڈبل۔ 2، 5، 3، 4، شاباش۔ تَلا وٕچھِو، ایٚکسکلوٗزِو سیٖریٖز بَناونہٕ خٲطرٕ کیٛاہ چھُ اَسہِ وٕچھُن؟ اَسہِ چھُ یاد تھاوُن، بہٕ وَنہٕ گۄڈٕنٮ۪تھ، یَتھ بَناوو أسۍ کلاس۔ کلاس وٕچھو أسۍ 0 ٹُو 10، 10 چھُنہ زیادٕ کھۄتہٕ زیادٕ، پَتہٕ چھِ ییٚتہِ 2 تہِ، 4 تہِ، 6 تہِ۔ أسۍ ہٮ۪کو یَتھ کلاس بَنٲیِتھ یِتھ پٲٹھۍ۔ بہٕ کَرٕ کٲم، بہٕ نِمہٕ 0 ٹُو 2، 2 ٹُو 4، شاباش، 4 ٹُو 6، 6 ٹُو 8، 8 ٹُو 10۔ 10۔ یہِ لاسٹُک چھا ٹھیٖک؟ یا 10 چھُ اَسہِ میکسِمم، یَپٲرۍ لیکھو مارکس۔ وۄنۍ وَنہٕ بہٕ تۄہہِ، ہے، 0 پٮ۪ٹھ 2س تام کۭتیٛاہ لٔڑکہٕ چھِ، سۄ گٔے فرٛیٖکوٮ۪نسی تَمِچ، یاد تھٲیزیو۔ مگر تۄہہِ چھُو خیال تھاوُن، 2 چھُنہٕ پَتہٕ ییٚتھی یوت آمُت کینٛہہ، 2 چھُ ییٚتہِ ویلیوٗ گوٚمُت ایٚکسکلوٗڈ، یہِ چھُ بَنیومُت دوٚیمِس منٛز لوَر لِمِٹ، چھُنہ بَنیومُت؟ Yes, sir. دوٚیمِس کلاسَس منٛز 4 چھُنہٕ ویلیوٗ اَتہِ مُجرا کینٛہہ، یہِ چھُ بیٚیِس کلاسَس منٛز مُجرا۔ اس لیے تَلہ یُکُن ترٛٲیِو نظر تُہۍ، یُس مےٚ ڈاٹا ییٚتہِ لیوٗکھ ییٚتھَس، ؤنۍتو مےٚ 0 پٮ۪ٹھ 2س تام کُس کُس یی؟ مےٚ ووٚن آلریڈی، گۄڈٕنِکِس کلاسَس منٛز اَسہِ چھُ کَرُن ایٚکسکلوٗزِو سیٖریٖز، مطلبٕے گوٚو یُس اَپَر لِمِٹ سُہ چھُ کَرُن ایٚکسکلوٗڈ۔ گۄڈٕنِکِس کلاسَس منٛز کُس چھُ اَپَر لِمِٹ؟ سٲری وَنن، شاباش۔ 2, sir. 2۔ آ، 2 چھُنہ اَپَر لِمِٹ، گوٚو یہِ چھُ ویلیوٗ کَرُن گۄڈٕنِکِس کلاسَس منٛز ایٚکسکلوٗڈ۔ اَسہِ چھُنہٕ یہِ مُجرا نیُن کینٛہہ گۄڈٕنِکِس کلاسَس منٛز، یہِ چھُ دوٚیمِس گرُپَس منٛز نیُن، دوٚیمِس کلاسَس منٛز۔ شاباش۔ تَلہ ؤنِو مےٚ تیٚلہِ 0 ٹُو 2س منٛز کُس یی، کُس کُس نمبر یی؟ شاباش۔ کُس کُس ویلیوٗ یی؟ سر، 0 ٹُو 1۔ شاباش۔ 1۔ اکھ یی 1، چھا ٹھیٖک؟ Yes, sir. 1، بیٚیہِ گوٚو 0۔ سارنٕے آو نا سمجھ؟ تیٚلہِ کٔژ بنے؟ شاباش۔ 0 ٹُو 2 درمیان کٔژ فرٛیٖکوٮ۪نسی بنے؟ سر، 2۔ چھُنہ آسان زٕ سٹوٗڈنٛٹ، اس لیے فرٛیٖکوٮ۪نسی بنے 2۔ یا سارنٕے آوا ذہنس منٛز؟ شاباش۔ Yes, sir. 2 to 4۔ 2 to 4 ؤنِو جلدی۔ ییٚمِس بہٕ وَنہٕ سُے وَنہِ۔ 2 ٹُو 3, سر۔ پرٛار، پرٛار۔ 2 ٹُو 3۔ یا بہٕ ہاوَن ییٚمِس بہٕ وَنہٕ سُے وَنہِ، تُہۍ کٔرِو باقٕے۔ 2، 3، ہے، یورُک چھُنہ بوزان؟ 4۔ سر، 4۔ Yes, sir. 4۔ پانَے نِوان کٔرِتھ۔ مےٚ وَنیٛاو ییٚمِس بہٕ وَنہٕ سُے وَنہِ۔ Yes, sir. یعنی اکھ وۄنۍ ووٚنوٕ تۄہہِ، کیٛاہ کیٛاہ یی؟ اکھ یی 2 تہِ مُجرا، شاباش۔ بیٚیہِ چھُ تہِ مُجرا۔ بیٚیہِ 3۔ شاباش۔ بیٚیہِ گوٚو بیٚیہِ بیٛاکھ 2 تہِ، بیٚیہِ 3۔ بیٚیہِ 2، شاباش۔ اَتھ کٔژ سَمے؟ بیٛاکھ 2۔ 3۔ گوٚو اَتھ 4۔ سَمے 4۔ چھا ٹھیٖک؟ 4 فرٛیٖکوٮ۪نسی۔ ییٚمِس بہٕ وَنہٕ سُے وَنہِ۔ 4 ٹُو 6۔ وَن مُہیٖن صٲبا۔ مُہیٖن صٲب وَنہِ۔ 4 ٹُو 6 کُس کُس یی؟ یہِ کیٛاہ چھُ ڈاٹا؟ شاباش۔ 4 ٹُو 6 کُس کُس یی؟ مُہیٖن وَنہِ۔ مُہیٖن۔ ہے، ژٕ چھُکھ نا اَسی سۭتۍ؟ 2۔ Yes, sir. باقٕے کٔرِو ژھۄپہِ۔ 4۔ یا تُہۍ کَتھ لٲگِو باقیو کَرُن؟ مُہیٖن یوت ترٛایہِ، باقٕے کَرن میوٗٹ۔ ہے، ژےٚ آیا سمجھ مُہیٖن، ژٕ چھُکھا ییٚتھۍ؟ کم سے کم وَن یہِ تہِ، ژٕ چھُکھا اَسی سۭتۍ؟ Yes, sir. یا مُہیٖنو ووٚن مےٚ۔ نادیہ وۄنۍ، نادیہ، اتھ منٛز کُس کُس یی؟ ؤنِو جلدی نادیہ۔ 4 ٹُو 6 درمیان۔ سر، 2۔ ہتے۔ اکھ وۄنۍ۔ وَنہٕ 4 ٹُو 6 کُس کُس یی؟ شاباش۔ ہاں، مُہیٖن۔ کُس کُس یی؟ شاباش۔ نہ، 4 تہٕ 6 درمیان۔ 6 چھُنہٕ نیُن کینٛہہ مُجرا۔ 4 پٮ۪ٹھَے برابر یِمَن 6 تام چھِ، مگر 6 نہٕ کینٛہہ، 6 وَرٲے۔ 6یُک ویلیو وَرٲے۔ سُے ووٚن اَسہِ ایٚکسکلوٗڈ چھُ کَرُن۔ وَنو نادیہ، نادیہَن چھا تھوٚمُت صرف میوٗٹ؟ یا نادیہ، ژٕ چھَکھ نا ییٚتھۍ؟ 4، 4، 5، 5، 5۔ یا باقٕے کٔرِو ژھٔپِتھ۔ 4، 4۔ شاباش۔ اکھ یی 4 ٹُو 6 یی اکھ، گۄڈٕنیتھٕے گوٚو 4۔ یہِ نادیہ تہِ چھِ خبر کتہِ بِہِتھ۔ پتہٕ گوٚو بیٛاکھ 4۔ بیٚیہِ گوٚو بیٛاکھ 4، شاباش، گٔے زٕ۔ پتہٕ گوٚو 5۔ 5، شاباش۔ بیٚیہِ گوٚو 5۔ 5۔ شاباش۔ بیٚیہِ گوٚو 5۔ بیٚیہِ گوٚو 5۔ گوٚو اَتھ منٛز چھِ اَمِچ فریکوینسی کیٛاہ چھِ؟ گوٚو اَمِچ فریکوینسی چھِ 5۔ شاباش۔ یس سر۔ وَن وۄنۍ مُہیٖن، 6 ٹُو 8 کُس یی تیٚلہِ؟ یاد تھٲیزِ، 6 ٹُو 8، یعنی 6 پٮ۪ٹھَے برابر 8 تام۔ مگر 8ُک ویلیو چھُ ایٚکسکلوٗڈ کَرُن، سُہ یی نہٕ اَتھ گرُپَس منٛز مُجرا کینٛہہ۔ شاباش۔ یس سر۔ 6 ٹُو 8۔ مُہیٖن وۄنۍ، مُہیٖن۔ جلدی۔ ژٕ چھُکھا اَسی سۭتۍ؟ ژٕ چھُکھا گری کِنہٕ ژٕ چھُکھ رِشتہٕ دار کُنہِ جایہِ؟ زٕ۔ یا ژھۄپہٕ کٔرِو باقٕے۔ یا وۄنۍ پانے۔ یا مُہیٖن صٲبا، ژےٚ آیے یہِ سمجھ کِنہٕ کِہیٖنۍ نہٕ؟ 6 ٹُو 8، 6 پٮ۪ٹھَے 8 تام کٕم ویلیو چھِ، مگر 8 یُس زَن چھُ ایٚگزیکٹ، سُہ چھُنہٕ نیُن کینٛہہ۔ یعنی یُس زَن اَپر لِمِٹ، سُہ چھُنہٕ نیُن مُجرا اَتھ منٛز کینٛہہ، اَتھ گرُپَس منٛز۔ کیٛاہ نادیہ، 6 ٹُو 8 کُس چھُ؟ سر، زٕ۔ کُس کُس؟ شاباش۔ 7 تہٕ 6۔ اکھ گوٚو 7، شاباش۔ بیٚیہِ گوٚو 6۔ بیٚیہِ گوٚو 6۔ اَسے کریاکھ ژےٚ اَمہِ برونٛٹھ تہِ کال، ژےٚ نَے اَتہِ نَے آواز آیہِ کینٛہہ۔ کیٛاہ نادیہ؟ وۄنۍ گٔیَکھ چاے چیٚنۍ؟ نہ سر۔ چلو، کینٛہہ چھُنہٕ پَرواے، اَتھ سایڈ ہٮ۪کو کٔرِتھ تہِ سۄ کٲم تہِ۔ 8 ٹُو 10، شاباش۔ 8 ٹُو 10 گوٚو، اَتھ منٛز یِن وۄنۍ سٲری، کیٛازِ 10 چھُنہ لاسٹُک وۄنۍ، اَتھ منٛز چھُ 10 ضروٗری نیُن، یاد تھٲیزیو۔ یِم تُہۍ دٔپِو، اَتہِ ژھُنُن 10 وۄنۍ ترٛٲیِتھ، کیٛازِ اَمہِ پَتہٕ چھُنہٕ کٕہٕنۍ گرُپ۔ ما چھُ اَمہِ پَتہٕ کانٛہہ گرُپ؟ نو سر۔ شاباش۔ گوٚو 8 ٹُو 10 کُس کُس چھُ؟ اَتھ منٛز گوٚو پانے، 8 تہِ چھُ مُجرا، شاباش۔ بیٛاکھ 8 تہِ گٔے زٕ۔ 9۔ گوٚو ترٛےٚ، شاباش۔ 10۔ 10 گٔے ژور۔ 10۔ اَتھ منٛز چھِ ژور، چھا ٹھیٖک؟ گوٚو فور ویلیوز۔ گوٚو یِتھ پٲٹھۍ ییٚمہِ ساتہٕ تہِ أسۍ ڈاٹا یِتھ پٲٹھۍ کَرو پرٛزنٹ، یعنی یَتھ منٛز زَن اَپر لِمِٹ یی ایٚکسکلوٗڈ کرنہٕ پننِس گرُپس منٛز، تہٕ سُہ بَنہِ بیٚیہِ گرُپُک لوَر لِمِٹ، یاد تھٲیزیو۔ یعنی تَمیُک ویلیو گژھِ اِنکلوٗڈ بیٚیِس گرُپس منٛز۔ اَکہِ کلاسُک یُس زَن اَپر لِمِٹ چھُ، سُہ یی تَتہِ ایٚکسکلوٗڈ کرنہٕ، اَپر ویلیو، اَپر لِمِٹ۔ سُہ بَنہِ نیکسٹ کلاسُک لوَر لِمِٹ۔ شاباش۔ تَتھ چھِ أسۍ وَنان کۄس سیٖریٖز؟ شاباش۔ کۄس سیٖریٖز چھِس وَنان؟ کیٛاہ چھُ اَتھ ناو؟ ہاں۔ ایٚکسکلوٗسِو۔ سر، ایٚکسکلوٗسِو سیٖریٖز۔ گوٚو یوٚتام واتان واتان گوٚو تۄہہِ وۄنۍ ناو تہِ مٔشتٕے، بوٗزوا؟ یس سر۔ یوٚتام واتان واتان، اس لیے چھِ تۄہہِ، یعنی محنت چھِ کَرٕنۍ واریاہ، یاد تھٲیزیو۔ یعنی اگر یوٗتاہ تہِ آسہِ اِنسان کمزور، پَکان پَکنٕے چھُ تٔمِس گژھان مٔشِتھ، بہٕ کَتہِ پٮ۪ٹھ درٛایاس، بوٗزتھا؟ مےٚ کَتہِ اوس گَرٕ؟ تَتھ چھُ، اس لیے چھِ تٔمِس ہٮ۪مَتھ ہیٚنۍ زیادٕ پَہَم۔ شاباش۔ ایٚکسکلوٗسِو سیٖریٖز، یعنی اَتہِ چھُ ایٚکسکلوٗڈ، یہِ چھُ یاد تھاوُن، جسٹ ایٚکسکلوٗڈ اَپر لِمِٹ۔ سۄ بَنے پانے ایٚکسکلوٗسِو سیٖریٖز۔ یا اَکہِ کلاسُک اَپر لِمِٹ، سُہ چھُ بیٚیہِ کلاسُک لوَر لِمِٹ۔ ییٚتہِ چھِ سۄے، چھَنا پیٹرن یہِ؟ 4 6 6 6 8 8۔ یِتھ پٲٹھۍ آو۔ شاباش۔ وۄنۍ وٕچھِو تُہۍ، مےٚ وَنیٛاو تۄہہِ آلریڈی، یہِ چھِ کلوز اینڈِڈ سیٖریٖز۔ کیٛازِ چھِ کلوز اینڈِڈ؟ اینڈ مطلب گٔے یِم اَسہِ لاسٹٕکۍ پویِنٛٹ زٕ چھِ۔ یعنی گۄڈٕنیُک سٹارٹِنٛگ منٛز، شاباش، وٕچھِو، اینڈ کٕم گٔے۔ اینڈ گوٚو ییٚتھَس مُجرا 0، گۄڈٕنیُک اینڈ۔ چھُنہ یہِ سٹارٹ؟ ہے، یہِ چھُنہ اَکہِ اینڈ سٹارٹ؟ اَکھ اینڈ بَنیو یہِ۔ چلو، ییٚمِس بہٕ وَنہٕ سُے بَنہِ۔ چلو، مُہیٖن، ژٕ وَن مےٚ اَتھ لاسٹُک اینڈ کُس چھُ تیٚلہِ؟ شاباش۔ یو، کٔرِو باقٕے ژھُپہِ۔ یو، أسۍ ما چھِ کینٛہہ، یہِ نہ چھُنہٕ تیوٗتاہ سَخ کینٛہہ۔ مےٚ چھُ تی باسان، یہِ چھُنہٕ سَخ کینٛہہ۔ سر، ساروی کھۄتہٕ سہل۔ یہِ چھُ، سر، لاسٹُک اینڈ چھُ اَسہِ 10۔ یہِ چھُ یاد تھٲیِو، یہِ 11تھس 12تھس منٛز چھےٚ یی نہٕ اصلی سٹیٹسٹِکس یہِ۔ یہِ چھےٚ ایلیمنٹری کلاسن منٛز، یعنی 8تھس 9تھس تام گژھِ یہِ کلیئر آسُن۔ سُہ چھُ اَسہِ خطا، یعنی سون سسٹم چھُ یُتھُے، ایجوکیشن سسٹم چھُ اَسہِ بنومُت یُتھ، یا اَسہِ کٔر نہٕ محنت، سُہ چھُ پانس اَسہِ پرابلم۔ نتہٕ چھُ یہِ ایلیمنٹری، یعنی یہِ چھُنہٕ کُنی جایہِ وٕچھُن تۄہہِ 11 12تھس منٛز باقٕے مُلکن منٛز یہِ سیلبس سٹیٹسٹِکس۔ شاباش۔ گوٚو 0 چھُ ییٚتہِ، گۄڈٕنیُک اینڈ چھُ 0۔ یہِ تہِ چھُ دِتھ، چھُنا؟ لاسٹُک n چھُ 10 چھُ، 10 چھُ دِتھ۔ یِم چھِنا دۄنوَے ویلیو اَسہِ دِتھ، چھا ٹھیٖک؟ یِم، شاباش۔ اگر یِم دِنَے آسن نا، تیٚلہِ گٔیے یہِ چھُ اوپُن، اَتہِ چھَنہٕ پَیی۔ یہِ ما چھُ اوپُن، یِم چھِ دِتھ ویلیو، شاباش۔ 0 تہِ گۄڈٕنیُک یُس زَن لوَر لِمِٹ چھُ ساروی کھۄتہٕ، تہٕ لاسٹُک یُس زَن ویلیو، سُہ تہِ چھُ دِتھ۔ اس لیے اَتھ چھِ أسۍ وَننٕے کلوز اینڈِڈ۔ یہِ چھِ پانَے کلوز اینڈ۔ اَتہِ چھِ اینڈ کٔرِتھ کلوز، اَتہِ چھَنہٕ جایا وایا۔ یعنی 8 پٮ۪ٹھ چھُ 10 دِتھ، 10 چھُ لاسٹُک ویلیو، اَمہِ پَتہٕ آسہِ نہٕ وۄنۍ کٕہٕنۍ۔ وۄنۍ آسہِ نہٕ 11، 12 کینٛہہ، 13، 14، 15 کینٛہہ، یہِ چھُ دِتھ اورَے۔ شاباش۔ گوٚو یَتھ چھِ وَننٕے کلوز اینڈِڈ سیٖریٖز۔